پنٕنۍ جایہِ چھُ فخر اگر غلام سٕنٛدۍ نِیہِ ییٚمہِ جایہِ ہُنٛد روزَن وول چھُ یَتھ جایہِ منٛز زا پَلیو بَڑیو مےٚ چھُ اَمیُک حق سُہ حق وولُم یُس اَمہِ مایوٗسی تہٕ نامہِ ژٕ پاو سُہ وقت یَتھ 5 ؤری برونٛہہ ژٕ کِتھ کٔنۍ اوسُکھ پَنُن پان کِتھ کٔنۍ اوسُے ژےٚ باسان آز آز کیازِ نہٕ ژےٚ سُہ پریشٲنی گوٚو کَم تانۍ درٛاے یِمو کوٚر لداخ وٲلۍ چھِ آز تہِ ژھانڈان یہِ ژےٚ 5 ؤری برونٛہہ ژھونٛڈُتھ تہِ چھِ آز لداخ وٲلۍ ژھانڈان وۄنۍ چھُ غلامَس أمِس اکھ بُرٕ عادت یہِ چھُ کار تَمہِ ساتہٕ کران اَمہِ ساتہٕ چھُ لُکن سَمجھ یِوان پَتہٕ چھُ سَمجھ یِوان وقت گٔژھِتھ اَگر نہٕ تَمہِ وِزِ أسۍ یہِ قدم تُلہوے آز چھِ وَنان یِمو 40 ساس لَجے نوکری یِمو 40 یِم کُہُنٛد بَچہٕ لوٚگ کیاہ لوٚگ مَگر لٔگۍ ییٚتی شاید آسن 30 مَرٕ تورکی لٔگمٕتۍ مَگر یہِ چھُنہٕ احساسٕے گژھان یہِ چھِ وَنان یہِ چھُ بی جے پی وول یہِ کُس وَنان ژےٚ یہِ چھُ بی جے پی وول چاہے عُمر